اکہ اصل گرش کور یمش تربیت اس یوس با اخلاق السلام علیکم دوستو مش پتہ یہ ویڈیو وشت کڑیو تو می لیک کیس کی پوزیشن کشمیر اس مز دیوان کان سا دوستو اج اگر تو کان تے سوشل میڈیا چاہے فیس بک انسٹرا یا یوٹیوب کان تے پلیٹ فارم کڑیو تات اس تو وشا کشمیری کوڈن ہز فوٹو نم سین کہیر بین چھ تے فوٹو اس تو وشا تے دوستو ام کیا چھ کرا فوٹو اپلوڈ امن چھ گھر ہکا کان ونی اس زن ونو دوستو تو کیا چھ کرام چھ ونا مائی لائف مائی رولز دوستو ات متعلق ونی سین کہیر بھائی کی الفاظ تو بوجو گڑ تام ویڈیو السلام علیکم ورحمۃ اللہ وبرکاتہ امید چھس کران تو سیری ایشو بخیر و عافیت سان اللہ تبارک و تعالی تنو عافیت سندر انٹرنیٹ اس پر چھس نو وقت چیز اخ نشان نو وقت تماشا یم مظہر کوشر قوم چھ کران سو گو کی راہ تا مو سج گمان پنی سات قوم اس متعلق کی اچ غیرت من اچ با حیا اچ با شرم اچ با اخلاق لوک بٹ جس ونک صورت حال چھ تو شوشا برمار چھ پوسٹن ہنز آسان سوشل میڈیا اس پر سانن کشرن کورن ہنز کانس کان چھ پان کھالان پنن فوٹوگرافز پنن ویڈیوز یا کان چھ کان سیت کھالناوان اور بچھس یہدن گرکن مردن ونان چاہے سو بوئے آسی چاہے سو مول آسی چاہے سو ہزبنڈ آسی تو شو دویوس اور تہندس دویوس آسنس اندر چھن کہین تہ شک ات اندر چھن کہین تہ دوہرائے فرمو رسول اللہ صلی اللہ علیہ وسلم یمس نے غیرت اس یمن معاملتن اندر سوش دویوس اور دویوسس پر چھ جنت حرام یعنی ات اندر چھن کہین تہ شک تو دی تو ات بہائی بے شرمی کانت ناو تی ون تو ات ترقی تی ون تو ات ماڈرنزم تی ون تو ات اکوہم صدی تی ون تو ات آرٹ تی ون تو ات کلچر تی ون تو ات فریڈم تی ون تو ات لبرلزم بٹ ایٹ دا اینڈ آف دا ڈے تی ہیکن پن پان سیٹسفائی یمو ناو ست کرت کی یہ ساری چھ بہائی یہ ساری چھ بے شرمی اور یہ ساری چھ بد کرداری اکہ اصل گھرک فرد اکہ اصل گھرش کور یمس تربیت آس یس با اخلاق آس تم ہیکن یم چیز کرت کی یہ سوری ام چیز مظاہر کہ تہ کس تربیت چھ گمس تہ کت ماحولس من چھ پلان بڑان تہند نظریہ کیا تہند سوچ کیا تہند وطن کت اور تہند بہن کت ہندن مردن متعلق ونان کہ تہ چھ دویوس اور تہندس دویوس آسنس اندر چھ شک کی اگر نو تہ پتہ چھ دویوس آسن کیا گو تہ کرو گوگل سرچ حدیث وچھو رسول اللہ صلی اللہ علیہ وسلم کیا فرمو دویوس آسنس پہ دویوس اس شخص اس بغیرت آس یمس نا پنہ خاندارنہ پنہ کور یا پنہ بین پہ کن قسم نظر آس کہین اور بیاہ تامنا یہ گومت کہ یہ آسان مہرین ہند فوٹو وغیرہ ون تم کار خیر سپدن نکاح سپدن تمو انٹرنیٹس کھول ون باقی لوکن وچن تو مگر از تم سانہ کشر کور تم پور دنیا وچمت یہ نو اخ مصیبت تام بیاہ اخ پہ یہ فوٹوگرافی ویڈیوگرافی گا سو انٹرنیٹس پہ گھان لکن ہند انسری اس کیا ضرورت تہند فوٹو وچنچ اس کیا ضرورت تہند ویڈیو وچنچ تہو پرسنل لائف تھی کیا کرو کیا نا کرو سہ پانس تھی انٹرنیٹس کھالنچ کیا ضرورت تھی مسلمان تھی رسول اللہ صلی اللہ علیہ وسلم امتی تہو کلم مز تھی کوتا تھی پتہ پتہ پکتو یہ دان بالی ووڈ کن تو ہالی ووڈ کن بے حیان بد کردار تو بدماشن مگر تم کرو توتہ قبول توتہ کرو تھی قبول کہین لہذا ون ٹائم واپس یو پنس دینس کن پنس اسلام کن پنس تہذیبس کن اس زن با اخلاق تہذیب یت اندر حیا یت اندر شرم دوستو بیہ ونو بہ کت زندگی مز تھو کت یاد کہ غلطس گھس نا زہیں سپورٹ کر سہ اگر تہ گھر مز تہ ون کھانا غلط کت تک گھس سپورٹ کر زہیں دوستو بیہ ونو تہ اکس ویڈیوس مز ویو کچھ مے غلط لکھ تہ تہ مز ون کہ ٹھہ وچ گنت پین پھیرن ٹھہ کیا پھیرن لگ دی پھیشنی تو ٹھہ کیا ونان لوکن دوستو ات متعلق ونو بہ تہ اخ زت دوستو ایکچولی پھیرن چھ اونمت مے تر ژور وری برونٹھ آئی مے تہ تم دہ سنائے مے امی طریقہ تم دہ اس نا بہ تیوت خبردار کی تم دہ اس نا مے یوت علم کی تہ دوستو یتائی بہ نو پھیرن ون تتائی پی مے یہ پھیرن لاگو کیاز کہ آج تور باقی دوستو وش سانہ طرف یہ گزارش کہ پنہ ماجہ بین سانہ ماجہ بین تم ازو کر پرہیز تم گھس نا زیادہ فون دن چلانے کی بی سوشل میڈیا نام تہ پلیٹ فارم انسانس بگڑا باقی دوستو یت ویڈیوز رلیٹڈ کیا تہذ رائے تہ کیا باسو مے ویا یت ویڈیوز مز کھانا غلط کت کمنٹس لیکن ضرور بہ دیو مے اجازت خدا حافظ